السلام علیکم ناظرین تُہۍ چھِو وٕچھان کشمیٖر کرٛاوُن اور بہٕ چھُس تُہُنٛد میزبان محمد عامِر ناظرین محترم اَسہِ سۭتۍ چھِ آز خاص مہمان کَتھ کَرنہٕ خٲطرٕ ڈاکٹر طاریق رشید یِم چھِ گولڈ میڈَلِسٹ اور سۭتۍ سۭتۍ یِم چھِ دِل کٮ۪ن مٔریٖزَن علاج کَران وَندٕ کال چھُ چَلان چِلَے کَلان چھِ سردی سۭتۍ ہاٹ اَٹیکَن منٛز چھُ اِضافہٕ لَبنہٕ یِوان اَسہِ زون مُنٲسِب صحت کہِ حوالہٕ کَرو أسۍ پروگرام اَکھ تُہٕنٛدِ خٲطرٕ تاکہِ تُہۍ گٔژھِو زینیاب ٲخٕر کیٛاہ وجوٗہات چھِ کیٛازِ چھِ لۄکٕٹۍ لۄکٕٹۍ نوجوان ہاٹ اَٹیکٕکۍ شِکار گژھان ڈاکٹر صٲب تُہُنٛد چھُ واریاہ واریاہ شُکرِیہ کہِ تۄہہِ دِتُو پَنُن ٹایم اَسلامُ علیکُم تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیہ زِ تۄہہِ دِژوٕ مےٚ دعوت تہٕ یہِ موقعہٕ دِتوٗ مےٚ یِنَے لُکَن تک خدمت کَرنٕچ پَنٕنۍ یِم کَتھٕ لُکَن تک واتناونٕچ سو دیٹ یِم نہ یِم سٲنۍ لُکھ یِمَن میلہِ یِم گژھن بیٚنِفِٹ تہٕ ہاٹٕکۍ یِم پرٛابلِمٕز یِم گژھن کَم ڈاکٹر صٲب گۄڈنٮ۪تھ یژھو تۄہہِ نِش زانُن کہِ کیٛاہ وجوٗہات چھِ چِلَے کَلان یِنَس سۭتۍ سۭتۍ چھُ ہاٹ کٮ۪ن مٔریٖزَن ہُنٛد شُمار بَڑان اور ہاٹ اَٹیکٕس چھِ واریاہ گژھان ییٚلہِ یہِ سردی چھِ یِوان چِلَے کَلان ییٚلہِ یِوان چھُ اَتھ منٛز کیٛاہ چھُ گژھان یہِ ٹیمپریچر یُس زَن چھُ یہِ چھُ واریاہ ڈراپ گژھان ماینَس شیٖن چھُ پیٚوان روٗد چھُ پیٚوان اوٚبُر چھُ آسان ٹیمپریچر چھُ ڈراپ گژھان کُنہِ ساتہٕ چھُ ماینَس ٹیمپریچر تہِ گژھان اَمہِ سۭتۍ چھِ سانہِ باڈی منٛز واریاہ چینجِس یِوان سانہِ باڈی منٛز چھُ ہیٖٹ لاس ہیٚوان گژھُن ٹیمپریچر چھُ ہیٚوان باڈی منٛز کَم گژھُن مگر اَسہِ چھُ اللہ تعالیٰ ہن یہِ نہ یہِ نِظام تھوٚمُت باڈی منٛز زِ یہِ چھِ پَنٕنۍ یہِ ہیٖٹ یا ٹیمپریچر یژھان مینٹین کَرُن ہیٖٹ لاس چھَنہٕ باڈی دِوان گژھنہٕ اَدروایز اگر باڈی ہیٖٹ لاس گوٚو ٹیمپریچر واریاہ ڈراپ گوٚو ہایپوتھٔرمیا گوٚو اِنسان گژھِ کوماہَس منٛز وۄنۍ کیاہ چھُ باڈی کران یہِ بَچاونہٕ خٲطرٕ یہِ چھُ اَتھ منٛز چھُ واریاہ رِفلیکسِز واریاہ چیٖز گژھان ایٚکٹِویٹ تَمہِ سۭتۍ چھِ گژھان یِم زَن یِم پیرِفریٖز چھِ لایِک اَتھٕ چھِ کھۄر چھِ زَنٛگہٕ چھِ نَرِ چھِ یا سِکِن چھُ اَتھ منٛز یِم زَن یِم لۄکٕٹۍ لۄکٕٹۍ یِم بٕلَڈ ویسٕلز چھِ آسان یِم چھِ گژھان یِم چھِ سُکڑنہٕ یِوان یَتھ أسۍ وَنان چھِ ویزو کَنسٹرکشن چھِ گژھان اَمہِ سۭتۍ چھُ ہیٖٹ لاس گژھان کَم مگر اَمہِ سۭتۍ کیٛاہ چھُ یورٕ گژھان بٕلَڈ پرٛیشَر چھُ بَڑان اَمہِ سۭتۍ ہاٹ ریٹ چھُ بَڑان ہاٹَس پٮ۪ٹھ یُس زَن لوڈ چھُ سُہ چھُ واریاہ بَڑان تَمہِ کہِ وجہ سۭتۍ اگر ہاٹَس منٛز آلریڈی کینٛہہ پرٛابلِم آسہِ سُہ چھُ کَمپلِکیٹ گژھان کینٛہہ بٕلاکیج آسہِ تَتھ ییٚلہِ کَمپلِکیشَن گٔے اَتھ چھُ کٕلاٹ بَنان اَتھ چھُ ہاٹچہِ رَگہِ یِوان تھوٚپ اَتہِ چھُ گژھان ہاٹ اَٹیک ڈاکٹر صٲب ییٚتٮ۪تھ یژھو تۄہہِ نِش زانُن کہِ اگر أسۍ پَتھ کالٕچ کَتھ کَرو آز برونٛٹھ 5-6 ؤری کَتھ کَرو لۄکٕٹۍ لۄکٕٹۍ نوجوان ٲسۍ نہٕ ہاٹ اَٹیکَن ہِنٛدۍ شِکار گژھان کینٛہہ ییٚمہِ کِنۍ زَن آز چھِ أسۍ وٕچھان آز چھِ 19 وُہٕرۍ 20 وُہٕرۍ نوجوان اَمہِ ہاٹ دادِکۍ شِکار گژھان وجوٗہات کیٛاہ چھِ اَمہِ بیسِکٔلی اگر أسۍ وٕچھو یُس زَن یہِ اَتھ أسۍ وَنان چھِ أسۍ یہِ کارنٔری آرٹری ڈِزیٖز یہِ حظ بَڑے یہِ کارنٔری آرٹری ڈِزیٖز یہِ بَڑے نہٕ کٔشیٖرِ منٛزٕے یوت کینٛہہ یہِ بَڑے پوٗرٕ دُنیاہَس منٛز یوٗتاہ یوٗتاہ أسۍ آسوٗدٕ حال گٔے یوٗتاہ یوٗتاہ ڈیولپمینٹ گٔے لُکن ہُنٛد سوشو اِکنامِک سٹیٹس گوٚو اِمپروٗ اِنکَم بَڑے یُس زَن یہِ لایف سٹایل گوٚو لُکن ہُنٛد یہِ گوٚو بَڑٕ اَنہیلدی ڈایٹ گوٚو اَنہیلدی فِزِکل ایٚکٹِوِٹی روٗز نہٕ کِہینۍ لُکھ چھِ بِہتھٕے آسان گرَس منٛز تہِ چھِ بِہِتھ آسان آفِسَس منٛز چھِ بِہِتھ آسان دُکانَس پٮ۪ٹھ چھِ بِہِتھ آسان اورٕ یورٕ چھِ گژھان یا چھِ گٲڑۍ کران یوٗز یا چھِ سکوٗٹر کران یوٗز سۄ محنت واجِنی یِم کامہِ آسہٕ آسان مطلب کھیتی باڑی ٲسۍ آسان یا مٔزوٗرۍ ٲسۍ آسان سُہ روٗد نہٕ کِہینۍ ایز اےٚ رِزَلٹ کیاہ گوٚو ییٚلہِ یِم بیٚیہِ گٔے سموکِنٛگ بَڑے سٹرٛس لیول بَڑیو لُکن ہُنٛد یُس زَن بٕلَڈ پریشر لیولٕز تِم بَڑے شُگر لیولٕز بَڑے کولیسٹرال لیولٕز بَڑے یِم چیٖز یِم سٲری چیٖز ییٚلہِ روزان چھِ أکِس نَفرَس منٛز اوٚوَر اےٚ پیٖرِیڈ آف یِیٲرٕس لایِک 5-10 ؤرۍ یَن یِم زَن ہاٹچہِ رَگہٕ چھِ یِمن منٛز چھِ وارٕ وارٕ یہِ چربی گژھان جمع ییٚلہِ یہِ چربی جمع گٔے اَتہِ چھِ بٕلاکیج گژھان پَتہٕ گوٚو کینٛہہ مطلب کانٛہہ وجوٗہات گوٚو سڈن کینٛہہ یِہے وَندٕ آو یا کینٛہہ اَچانک پریشٲنی پے کٲنٛسہِ ہٕنٛز ڈیتھ گٔے یا کینٛہہ کاربارَس منٛز گوٚو نۄقصان سٹرٛس لیول بَڑے اَتھ چھِ کَمپلِکیشن گژھان اَتھ چھُ کٕلاٹ بَنان اَتھ چھُ یِوان اَچانک تھوٚپ اَتہِ چھُ گژھان ہاٹ اَٹیک ڈاکٹر صٲب ییٚتٮ۪تھ یژھو تۄہہِ نِش زانُن چوٗنٛکہِ کووِڈ-19 باد اگر أسۍ کَتھ کَرو عوامَس اَندَر چھُ شوشہِ کہِ کووِڈ-19 باد ہَسا چھُ ہاٹ اَٹیکَن اَندَر ہُریر لَبنہٕ یِوان بہٕ اوسُس راتھ پَران کہِ ڈاکٹر ٹِنی نایَر چھُ تھِرٛوَنتھَم پوٗرَمَس منٛز تِم چھِ وَنان
اسہ ہسا چھ ہاسپٹل یتھ ہاسپٹلس من پنژہ کیسز ہارٹ اٹیکن ہند اس یوان یا ہارٹ ڈزیز اس پنژہ کیسز یوان ریتس جب سے کووڈ 19 آیا تم پت ہسا آئی شیٹھ شیٹھ ستتھ ستتھ دہ ٹو وہ پرسنٹ گو ات من انکریز تہد کیا ادبارس من ون بالکل وچھو اکھ گئی بیس لائن مطلب بیس لائن گئی ریتس من ژتجی کیس پنژہ کیس یہ بیس لائن یہ سٹیٹک یہ نا یہ ریٹس پہ ہارٹ اٹیکس وی ام سات کووڈ فار ایگزامپل اس آو زاس وہس من زاس اکوہ من یتھ کووڈ سپائک آئی مے وون گوڈنیتھ زی ہارٹس من یہ چربی گم جمع ات رگہ من یہ چربی گم جمع ات بلاکیج گم جمع یہتس کالس یہ بلاکیج یہ پنژہ پرسنٹ یا شیٹھ پرسنٹ امس کہین تہ پرابلم امس کھان پین آت کمپلکیشن گسان ات کلاٹ بنان یہ شیٹھ پرسنٹ بلاک اس یہ گسان ہتھ پرسنٹ ات آو تھوپ امس گسان ہارٹ اٹیک یہ ات من کووڈ اخ وجہ یتھ کووڈ گسان نفرس یہ وائرس یہ ہارٹ چہ رگہ من اچان ات ورم کھسان ات کمپلکیشن گسان ات کلاٹ بنان سو کووڈ ست گسان یہ فلیئر اپ یہ ڈزیز ناٹ اونلی کووڈ بدل کھانا وائرل انفیکشن اگر گھر تم سی ریٹ ہارٹ اٹیکن ہن سو بڑان سو یہ اک نون فیکٹ ات من یہ کنفیوژن ڈاکٹر صاحب آخرس پہ تہ نش زان چونکہ کیا پزی لوکن کرن کیا پزی نوجوان کرن تاکہ تم بچن ہارٹ رسک کیا ونکن ہارٹ اٹیکس گھن زیادہ کھت زیادہ تم بچن امن نش نوجوان خاطر زہم چیز یم سی ام پرابلم نش بچن گوڈنیتھ لائف سٹائل ہیلدی کرن فزیکل ایکٹیویٹی کان کن کرن چاہے واک کرن چاہے جم کرن چاہے کام کرن یت من محنت لگے ڈیلی کم سے کم 30 منٹس گھسی گھن یہ نمبر ون نمبر ٹو اس ڈائٹ سہ ہیلدی کرن یہ جنک فوڈ یہ فاسٹ فوڈ یہ تراؤن زیادہ زن یہ کان تہ چیز یت من گیو آ تھن آم چیز کھین کھین زیادہ پہن استعمال کرن فریش فروٹس فریش ویجٹیبلس سیلڈ بیس زن یہ میٹ تمیک استعمال تھوڑا کم کرن بند کرن کھین ون گو تھوڑا کم کرن مگر سموکنگ اس زن نوجوان من اس زن میجر رسک فیکٹر اس وچان سموکنگ سموکنگ بالکل بند کرن ات کہین تہ ریلیکزیشن ایون اگر اخ سگریٹ تہ کان چوان سارم فل مگر یم زن وین ایلڈرلی تمن من لائک بلڈ پریشر کنٹرول کرن شوگر کنٹرول کرن کولیسٹرال لیول کنٹرول کرن یمن چیزن پراپر ٹریٹمنٹ کرن بیئی پراپرلی ڈاکٹر صاحبس نش گژھن بار بار چیک اپ کرن یت زن یم ڈزیزز روزن کنٹرول یل بلڈ پریشر شوگر یا کولیسٹرال لیول کنٹرولس من روزن یس زن ہارٹ پرابلم گھن چانس کم انشاء اللہ رسک اس زن ہارٹ اٹیکک یا سڈن کارڈک اریسٹک سہ گھس کم ڈاکٹر صاحب تہ دیتو پن وقت تہوار شکریہ ناظرین محترم یہ ست کت کران ڈاکٹر طارق رشید کارڈیولوجسٹ گولڈ میڈلسٹ تم واتن تہ تام مدلل الفاظن اندر یہ نصیحت اور تھی لبو یہ نصیحت باقی ڈاکٹر صاحب نمبر کرو سکرال تہ سارے اگر ڈاکٹر صاحب نش ام مزید جانکاری حاصل کریں تھی ہوں ان سب رابطہ کرکین دیو اس اجازت اللہ نگہبان